أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم تاتو بچو، امي اچھے سے تو اسيو ٹھیک پٹ پن پن وغیرہ مز تا اچھ آز اس کوشش کتاب چھس پارا اچھ اس آز پارے ستم لسن تا اس سب چھ نا کمپیوٹر تاتو بچو تو کھلو یہ پن پن کتاب تا کرس لسن نمبر 7 کمپیوٹر پیج نمبر کرو تھی 51 یعنی 51 تو تھوئی کتاب کو دھیان مشین کمپیوٹر پروگرام ہارڈ ویئر مانیٹر سی پی یو ماؤس کی بورڈ سکرین فلم ام ورڈ گھن سری استعمال سبقس مز تو یوکن دھیان کمپیوٹر اکھ مشین مشین گو سو چیز یم سیت اس واریا لکچ بج کام وچھ وچھ کرت چھ ہیکان کمپیوٹر سیت چھ کمپیوٹر سیت چھ اس واریا کام کران واریا کام کران کمپیوٹر چھ دفترن مز دکانن پیٹھ گرن مز سکولن مز بینکن مز پرت جائے کمپیوٹرس چھ ژور بٔڑۍ حصہٕ اکھ حصہٕ چھُس سی پی یو مانیٹر ماوس کی بورڈ یِمن ژورن چیٖزن چھِ ہارڈ ویر ونان سی پی یو چھُ کمپیوٹرُک دٮ۪ماغ یہِ چھِ سوٗنٛچِتھ ہیٚکان اَتھ منٛز چھُ اَکھ چیٖز یَتھ ہارڈ ڈِسک چھِ وَنان تَتھ منٛز چھِ مُختلِف ضروٗرتَن ہٕنٛدۍ سٲری پرٛوگرام سٲمِتھ یِوان تھاونہٕ پرٛوگرام زَن گوٚو کٲم کَرنٕچ وَتھ مثلاً لیکھنُک پرٛوگرام شکلہٕ بَناونُک پرٛوگرام میوٗزِک بوزنُک پرٛوگرام فِلِم وٕچھنُک پرٛوگرام ساینسی پرٛوگرام بیتر بیتر اَتھ چھِ سافٹ ویر تہِ وَنان سافٹ ویر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ یہِ چھُ اَتھٕ یورَے بَرُن پٮ۪وان مانیٹر چھُ زَن تہِ ٹی وی اَتھ چھِ سِکریٖن یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بَنومُت کانٛہہ چیٖز وٕچھان چھِ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کَران تۄہہِ بَچو یُس یہِ کَمپیوٗٹر چھُ یہِ چھُ اَکھ مِشیٖن سُہ مِشیٖن یُس یِم چیٖز یِم چیٖز سۭتۍ أسۍ واریاہ لۄکچہِ بَجہِ کامہِ ہٮ۪کان چھِ أسۍ ؤسۍ ؤسۍ گٔے جلدی جلدی مِنٹہٕ پَتہٕ مِنٹہٕ ہٮ۪کو أسۍ جلدی جلدی ہٮ۪کو کٔرِتھ کَمپیوٗٹر سۭتۍ چھِ أسۍ واریاہ کٲم کَران واریاہ کامہِ چھِ أسۍ کَران کَمپیوٗٹر کیٛاہ چھِ دَفتَرَن منٛز چھِ آسان دُکانَن پٮ۪ٹھ چھِ آسان گَرَن منٛز چھِ آسان سکوٗلَن منٛز بٮ۪نٛکَن منٛز پرٛٮ۪تھ جایہِ چھِ آز یِم کَمپیوٗٹَر سہوٗلیت خٲطرٕ أسۍ تھاوان کَمپیوٗٹرَس چھِ ژور بٔڑۍ حِصہٕ کیٛاہ چھِ کَمپیوٗٹرَس بٔڑۍ حِصہٕ ژور اَتھ چھِ أکِس ناو سی پی یوٗ بیٚکِس ناو مانیٹَر بیٚکِس ناو ماوُس تہٕ بیٛاکھ گٔے کی بورڈ کی بورڈ تہٕ کیٛاہ سا چھِ ٹٮ۪ٹھ بَچہِ أسۍ یِمَن ژورَن چیٖزَن کیٛاہ سا چھِ أسۍ وَنان ہارڈ ویر کیٛاہ چھِ وَنان ہارڈ ویر سی پی یوٗ چھُ کَمپیوٗٹرُک اَکھ دٮ۪ماغ کیٛاہ چھُ اَتھ دٮ۪ماغ اَکھ یہِ چھِ سوٗنٛچِتھ ہٮ۪کان اَتھ منٛز چھِ أسۍ اَکھ چیٖز یَتھ ہارڈ ڈِسک چھِ وَنان تَتھ منٛز چھِ مُختلِف ضروٗرتَن ہٕنٛدۍ سٲری پرٛوگرام سٲمِتھ ہٮ۪کان أسۍ تھٲوِتھ پرٛوگرام زَن گوٚو کٲم کَرنٕچ وَتھ کیٛاہ یُس یہِ پرٛوگرام چھُ آسان یہِ چھُ آسان یہِ چھِ کٲم کَران مثلاً اَتھ چھِ أسۍ ہٮ۪کان لیکھِتھ چھِ تھاوان یا شکلہٕ چھِ تھاوان اَتھ منٛز بنٛد کٔرِتھ شکلہٕ یِمَے پرٛوگرام میوٗزِک پرٛوگرام فِلمہٕ یِمَے چیٖز چھِ أسۍ اَتھ منٛز وٕچھان یا ساینسی پرٛوگرام چھِ آسان کیٚنٛہہ تہٕ أسۍ یِم چیٖز پٲٹھۍ یَژھان دِژ پٲٹھۍ تھاوو اَتھ دَباوو بَٹُن تہٕ ہٮ۪کو وٕچھِتھ واریاہ واریاہ کیٚنٛہہ اَتھ چھِ سافٹ وِیَر تہِ وَنان سافٹ وِیَر چھُ کَمپیوٗٹرُک پَنُن حِصہٕ کیٛاہ چھِ سافٹ وِیَر چھُنہٕ سُہ چھُنہٕ کَمپیوٗٹرُک پَنُن حِصہٕ کِہیٖنۍ یہِ چھِ اَتھ چھِ واریاہ یورَے بَرٕنۍ پٮ۪وان تہٕ مانیٹَر چھِ زَن چھِ ٹی وی کیٛاہ چھِ یہِ چھِ آسان ٹی وی پٲٹھۍ تہٕ اَتھ چھِ سِکریٖن یَتھ پٮ۪ٹھ أسۍ
لیکھمُت یا بَنومُت یا کانٛہہ تہِ چیٖز چھِ أسۍ وٕچھان تہٕ اَتھ کُن تہِ وٕچھِتھ چھِ أسۍ یہِ کٲم ہٮ۪کان کٔرِتھ. باقٕے شُکریہ.